السلام علیکم میٲنِس لۄکٹہِ دوستو، بہٕ چھُس اُستاد شاجو شرف الدین۔ سٲنِس خوش کلاسس منٛز چھُ تُہُنٛد خوش آمدید۔ از چھِ أسۍ کانٛہہ سٮ۪ٹھاہ خاص چیٖز ہیٚچھان۔ أسۍ چھِ اکھ خُفیہ جادو ہیٚچھان، ییٚمیُک ناو چھُ مہربٲنی ہُنٛد جادو۔ کیٛاہ تُہۍ چھِوا تیار وُچھنہٕ خٲطرٕ کہِ یہِ کِتھ کٔنۍ چھُ کٲم کران؟ پٔکِو، أسۍ وُچھو سٲری سۭتۍ اکھ دٔلیٖل۔ السلام علیکم میٲنِس لۄکٹہِ دوستو، سنی ٹری سکوٗلس منٛز چھُ تُہُنٛد خوش آمدید۔ وُچھِو ٹاٹی، سُہ چھُ لۄکُٹ زیان۔ زیانس چھُ بٔڈِس وۄزلِس بالس سۭتۍ گِنٛدُن سٮ۪ٹھاہ پسنٛد۔ Bounce, bounce, bounce. گِنٛدنَے چھُ زیان سٮ۪ٹھاہ خۄش گژھان۔ کیٛاہ تُہۍ ہیٚکِو مےٚ پنٕنۍ خۄش آسُن ہٲوِتھ؟ آہ، وُکھ، یاتی آو کبیٖر۔ کبیٖرس تہِ چھُ گِنٛدُن، مگر او نو، تٔمِس آو نہٕ ٹھیٖک پٲٹھۍ منٛگُن۔ تٔمِس چھِنہٕ بال۔ تہٕ تٔمۍ کٔر زور زورو کتھ کتھ۔ زیانس وُچھِو۔ زیانس کِتھُک چھُ باسان؟ اوا، زیان چھُ اُداس۔ ییٚلہِ کانٛہہ شرارت چھُ کران، سٲنِس دِلس چھِ تیز لگان تہٕ اُداس گژھان۔ مگر وُچھِو، سۄ کُس چھِ؟ سۄ چھِ اُستاد عائشہ۔ ییٚلہِ أسۍ اُداس یا خوفزدہ چھِ گژھان، أسۍ ہیٚکو ہمیشہ پننِس اُستادس نِش مدد منٛگِتھ۔ اُستاد عائشہ چھِ ونان، کبیٖر، زبردستی ہینہِ سۭتۍ چھِ دوست اشک تراوان، مگر تہِ چھُ اندر کانٛہہ خاص چیٖز، تہِ چھُ مہربٲنی ہُنٛد جادو۔ مہربٲنی ہُنٛد جادو استعمال کرنہٕ خٲطرٕ تُہۍ چھِو بس نرمتی تہٕ مِٹھۍ کتھ استعمال کرٕنۍ۔ کبیٖرن دِژ بال واپس۔ سُہ چھُ ونان، مےٚ کر معاف، زیان۔ کیٛاہ أسۍ ہیٚکو کتھاے گِنٛدِتھ؟ واہ، وُچھِو جادو کِتھ کٔنۍ کٲم کران چھُ۔ زیان چھُ بیٚیہِ آسان۔ تُہۍ تہِ چھِو مہربٲنی ہُنٛد جادو۔ ہمیشہ تھٲوِو یاد، نرمتی، مِٹھۍ کتھ تہٕ ہمیشہ کٔرِو شیئر۔ أزی بٔنِو سٲری جان دوست۔ خدا حافظ۔